منٛز چھِ واریاہ زیادٕ تِم لُکھ یِم یَژھان چھِ زانُن کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو چیک کٔرِتھ سٲنۍ آدھار کارڈ چھا اَپڈیٹ کٔرِتھ کِنہٕ کِہیٖنۍ چھِنہٕ کٔرِتھ، یا فیملی مٮ۪مبَر ییٖتیٛاہ تہِ اَسہِ گَرِ چھِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ چیٖز چیک کٔرِتھ کہِ یِمو منٛز کٔمِس فیملی مٮ۪مبَرَس چھِ اَسہِ آدھار کارڈ ضٔروٗری اَپڈیٹ کَرُن. فار اٮ۪کزامپٕل اگر اَسہِ گَرَس منٛز بٲژ 10 چھِ، أسۍ اگر یہِ گَرے یِمَن 10 بٲژَن ہٕنٛدۍ آدھار کارڈ چیک کَرو، أسۍ وٕچھو اَسہِ کٔمِس ہِوِس چھِ آدھار کارڈ ضٔروٗری اَپڈیٹ کَرُن. اگر اَسہِ 10 منٛز 6 آدھار کارڈ اَپڈیٹِڈ درٛاے، اَمیُک مطلب گوٚو 4 چھِ اَسہِ پانَس سۭتۍ آدھار کارڈ سٮ۪نٹَر نِنۍ تہٕ تَتہِ چھِ تِم اَپڈیٹ کَرٕنۍ. یہِ چھِ اَسہِ یَتھ ویٖڈیوَس منٛز کَوَر کَرُن، أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ گَرے چیک کٔرِتھ، کیٛازِکہِ اگر أسۍ گَرے یہِ چیک کَرو اَسہِ کَس ہِوِس بٲژَس چھےٚ اَپڈیٹ کَرُن آدھار کارڈ یا اَسہِ ما چھِ پانَس آدھار کارڈ اَپڈیٹ کَرنٕچ ضوٚرَتھ، تیٚلہِ پیٚیہِ نہٕ اَسہِ ضٔروٗری آدھار سٮ۪نٹَر تہِ گژھُن کِہیٖنۍ، کیٛازِکہِ ییٚلہِ اَسہِ گَرے چیک کوٚر اَسہِ چھِ آدھار کارڈ اَپڈیٹ کٔرِتھٕے، اَسہِ چھِنہٕ تور گژھنٕچ تہِ ضوٚرَتھ کِہیٖنۍ. لاگ اِن پرٛاسٮ۪س چھِ مےٚ واریاہ لَٹہِ تۄہہِ ہوٚمُت تُہۍ کِتھ پٲٹھۍ ہیٚکِو چیک کٔرِتھ یا تُہۍ کِتھ پٲٹھۍ ہیٚکِو لاگ اِن کٔرِتھ، اَپڈیٹ کِتھ پٲٹھۍ ہیٚکِو کٔرِتھ. مگر أسۍ کَرو آز، اگر نہٕ تۄہہِ موبایل نمبر اَپڈیٹ تہِ آسیو کٔرِتھ کِہیٖنۍ، آز کَرو أسۍ ڈِفرَنٛٹ طٔریٖقہٕ اَکھ یوٗز ییٚمہِ سۭتۍ اَسہِ یہِ چیٖز پَے لَگہِ کُس ہیوٗ آدھار کارڈ چھِ اَسہِ فیملی مٮ۪مبرَس منٛز اَپڈیٹ کَرُن. دوٚیِم چیٖز چھِ مےٚ یَتھ مینڈیٹری اَکھ کَتھ تۄہہِ سۭتۍ شِیَر کَرٕنۍ، ییٖتیٛاہ تہِ گَرَس منٛز تۄہہِ آدھار کارڈ چھِ، اگر تِمَن فرٛنٛٹ سایڈَس فادٲرٕز نیم چھِ یِوان یا ہَسبٮ۪نٛڈ نیم چھِ یِوان، بیک سایڈَس چھِنہٕ کِہیٖنۍ، تیٚلہِ چھِ سُہ آدھار کارڈ ضٔروٗری اَپڈیٹ کَرُن. دیٹ میٖنٕز اگر نہٕ تُہۍ سُہ آدھار کارڈ اَپڈیٹ کٔرِو کِہیٖنۍ، فار ایٚگزامپٕل یہِ چھِ پرٛابلِم زیادٕ تَر یِوان اولڈ ایج پٮ۪نشَن والٮ۪ن، تِمَن چھِ آسان آدھار کارڈَس فرٛنٛٹ سایڈَس فادٲرٕز نیم لیٚکھِتھ یا ہَسبٮ۪نٛڈ نیم لیٚکھِتھ تہٕ بیک سایڈَس چھِنہٕ آسان کِہیٖنۍ، پَتہٕ چھِ تِہٕنٛز پیمٮ۪نٛٹ یۄس چھِ سُہ چھِنہٕ گژھان رِلیٖز کِہیٖنۍ، کیٛازِکہِ آز یُس نوٚو اَپڈیٹ چھُ آمُت آز گژھِ آسُن کِیَر آف پٔتۍ کِنۍ لیٚکھِتھ آدھار کارڈَس. آز چھِ آدھار کارڈَس منٛز ضروٗری کہِ بیک سایڈَس منٛز گژھِ آسُن کِیَر آف لیٚکھِتھ. تۄہہِ چھُو گَرِکٮ۪ن سارنٕے بٲژَن ہٕنٛدۍ چیک کَرٕنۍ آدھار کارڈ، اگر تِمَن بیک سایڈَس منٛز آدھارَس لیٚکھِتھ چھِ کِیَر آف یا فادٲرٕز نیم یا ہَسبَنٛڈ نیم چھِ پٔتۍ کِنۍ لیٚکھِتھ، تیٚلہِ چھُنہٕ ضروٗری تَتھ کانٛہہ تہِ اَپڈیٹ کَرنَس کِہیٖنۍ، تُہۍ ہیٚکِو خٲلی ڈاکمٮ۪نٛٹ اَپڈیٹ کٔرِتھ. وۄنۍ چھِ اَسہِ یہِ چیٖز چیک کَرُن، أسۍ کِتھ پٲٹھۍ ہٮ۪کو وۄنۍ باقیَن ہٕنٛدۍ چیک کٔرِتھ. تَمہِ خٲطرٕ چھِ اَسہِ ڈایرٮ۪کٹلی گژھُن برٛاوزَرَس منٛز، بہٕ کَرَن یَتھ جایہِ پَنُن برٛاوزَر اوپُن، پَتہٕ چھِ اَسہِ یَتھ منٛز گژھُن، أسۍ گژھو گوٗگلَس منٛز ڈایرٮ۪کٹلی، ییٚتہِ لیکھو أسۍ ماے آدھار، یہِ کَرو أسۍ سٔرٕچ. اَمہِ پَتہٕ سٔرٕچ کٔرِتھ چھِ اَسہِ یِوان بۄنہٕ کَنۍ ماے آدھار، اَتھ پٮ۪ٹھ کَرٕ بہٕ کِلِک. اَمہِ پَتہٕ چھِ اَسہِ لاگ اِن واگ اِن کَرُن کِہیٖنۍ، کیٛازِکہِ اَسہِ چھِ موبایل نمبرٕ روٚستُے یہِ چیک کَرُن. اَمہِ پَتہٕ گژھو أسۍ بۄن، اَسہِ چھِ یِوان بۄنہٕ کَنۍ اوپشَن اَکھ چیک آدھار ویلڈِٹی، اَتھ پٮ۪ٹھ کَرٕ بہٕ کِلِک. گۄڈنٮ۪تھ دِمہٕ بہٕ سُہ آدھار نمبر یُس مےٚ اَپڈیٹ کٔرِتھ چھِ، تاکہِ تۄہہِ گژھیو یہِ اَنڈَرسٹینٛڈ ڈِفرَنٕس کیٛاہ چھِ یِمَن چیٖزَن. گۄڈنیُک آدھار نمبر دیُت مےٚ، پرٛوسیٖجرَس پٮ۪ٹھ کوٚر مےٚ کِلِک تہٕ بۄنہٕ کَنۍ یہِ چیک کٔرِتھ، بۄنہٕ کَنۍ چھِنہٕ مےٚ کٕہٕنۍ تہِ چیٖز نوٹِس کٔرِتھ، یہِ چھِ پٕلین بۄنہٕ کَنٮ۪تھ. یہِ تۄہہِ دوٚیمِس یُتھُے بہٕ دوٚیِم آدھار کارڈ سٔرٕچ کَرٕ تَمہِ ساتہٕ یِیو تۄہہِ یہِ سَمٕجھ، یہِ چھِ پٕلین، اَمیُک مطلب گوٚو أمۍ سُنٛد آدھار کارڈ چھِ اَپڈیٹِڈ. بہٕ کَرَن بہٕ دوٚیِم ہیوٗ آدھار کارڈ یَتھ جایہِ سٔرٕچ، أتھۍ جایہِ گژھٕ بہٕ دُبارٕ چیک آدھار ویلڈِٹی، دوٚیِم آدھار نمبر دِمَن بہٕ، دوٚیِم آدھار کارڈ نمبر دیُت مےٚ، پرٛوسیٖجرَس پٮ۪ٹھ کَرٕ بہٕ کِلِک. وۄنۍ ہیٚکِو تُہۍ بۄنہٕ کَنۍ نوٹٕس کٔرِتھ یَتھ جایہِ اَکھ ڈیش بوڈَس منٛز، دِس آدھار کارڈ نمبر رِکوایرٕز ڈاکمٮ۪نٛٹ پرٛوٗف، آیڈٮ۪نٹی پرٛوٗف اینٛڈ پرٛوٗف آف اٮ۪ڈرٮ۪س اَپڈیٹ، پٕلیٖز اَپڈیٹ دیٹ ڈاکمٮ۪نٛٹٕز تھرٛوٗ. پَتہٕ چھِ ہاوان یہِ کَمہِ تھرٛوٗ کٔرِو اَپڈیٹ، یعنی کہِ یہِ آدھار کارڈ چھِ اَپڈیٹ کَرنٕچ ضوٚرَتھ. اگر تُہۍ یِتھَے پٲٹھۍ سارنٕے فیملی مٮ۪مبَرَن ہُنٛد چیک آسہِ کَرُن، یِتھَے پٲٹھۍ چھِ گژھُن چیک آدھار ویلڈِٹی پٮ۪ٹھ چھِ گژھُن، تہٕ تَتہِ ہایہِ تورَے تُہُنٛد آدھار کارڈ ما چھِ اَپڈیٹ کَرنٕچ ضوٚرَتھ. یِتھ پٲٹھۍ ہیٚکِو تُہۍ چیک کٔرِتھ کُس آدھار کارڈ چھِ اَسہِ اَپڈیٹ کَرنٕچ ضوٚرَتھ. یہِ اوس اَکھ شاٹ ویٖڈیو یَتھ منٛز یہِ اِنفارمیشَن مےٚ تۄہہِ سۭتۍ شِیَر کٔر، تُہۍ کِتھ پٲٹھۍ ہیٚکِو گَرِ بِہِتھ آدھار کارڈ چیک کٔرِتھ کُس ہیوٗ چھُ اَپڈیٹ کَرُن. تہٕ اگر تۄہہِ یہِ ویٖڈیو باسیو نا اِنٹرٛسٹِنٛگ، یہِ کٔرۍزیو باقیَن سۭتۍ تہِ شِیَر، کیٛازِکہِ آدھار کارڈ چھِ اَکھ مینڈیٹری ڈاکمٮ۪نٛٹ، یہِ گژھِ ضٔروٗری روزُن اَپڈیٹ کٔرِتھ. ویدَر تۄہہِ کانٛہہ تہِ اَپڈیٹ اَتھ منٛز کٔرِو، یہِ چھُ کَرُن ضٔروٗری چیک.